اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ بہٕ چھُس تُہُنٛد فورتھ کلاس اردو ٹیچر حبیب اللہ ڈار، UPS حجروٗ پٮ۪ٹھ۔ تۄہہِ آسیو بچو زِ یاد کہِ أسۍ چھِ پران لیسن سچائی انصاف۔ آز چھُ اَمیُک اَسہِ لاسٹ پیرا پرُن، تُہۍ تہِ دِیِو یوکُن دھیان۔ آز چھُ اَسہِ پرُن، عورت نے جواب دیا، میرے اور عمر رضی اللہ تعالیٰ عنہ کے درمیان اللہ فیصلہ کرے گا۔ دَپان چھِ زٔنۍ واپس جواب ؤنِتھ، تہٕ مےٚ تہٕ عمر، یُس ہسا اَمہِ مُسلمانُک خلیفہٕ اوس اَمہِ دورُک، تہٕ أمِس تہٕ مےٚ مُتعلِق، مےٚ درمیان ہسا کرِ خداے فٲصلہٕ۔ میں ان سے کیوں کہوں گی؟ دَپان چھِس، بہٕ کیٛازِ وَنہٕ تٔمِس؟ ان کا فرض ہے، یہِ ہسا چھِ تٔمِس پَنُن فرض کہ وہ اپنی رعایا کی خبر گیری کرے، کہِ سُہ کَرِ پنٛنِس عوامَس، ہیٚیَس خبر، یِم چھا ٹھیٖک، یِمَن ما چھِ کانٛہہ ضروٗرت۔ اگر وہ اپنا فرض پورا نہیں کر سکتے تو ان کو خلیفہ بننے کا کیا حق ہے؟ دَپان چھِ، اگر ہسا سُہ پَنُن فرض ہیٚکہِ نہٕ پوٗرٕ کٔرِتھ کینٛہہ، تیٚلہِ کیٛاہ چھُ تٔمِس حق خلیفہٕ بننُک، یعنی حکمران بننُک؟ حضرت عمر رضی اللہ تعالیٰ عنہ پریشان ہو گئے۔ دَپان، یہِ بوٗزِتھ ہسا گوٚو حضرت عمر رضی اللہ تعالیٰ عنہ پریشان۔ یہ سن کر وہ فوراً بیت المال پہنچے، آٹا، گھی اور کھجوریں لیں۔ دَپان، یہِ ہسا ووت جلدی جلدی، گوٚو بیت المالس پٮ۪ٹھ، تَتہِ اوٚنُن اوٹ، گٮ۪و تہٕ کھجوٗر۔ کھجوٗر چھِ أسۍ وَنان کھٔزرَن۔ پیٹھ پر لاد کر چلنے لگے تو آپ کے غلام نے کہا۔ دَپان، ییٚلہِ ہسا یِم سٲری چیٖز یِم بٔرۍ تہٕ لجان پنٛنٮ۪ن شانَن پٮ۪ٹھ، پیٖٹھ چھِ أسۍ وَنان شانَن۔ تہٕ یُس ہسا حضرت عمر رضی اللہ تعالیٰ عنہس غلام اوس، تٔمۍ ووٚننَس، امیر المومنین، أمِس اوس بیٛاکھ اکھ خطاب دیُتمُت لوٗکو، أمِس ٲسۍ وَنان امیر المومنین۔ آپ کیوں تکلیف کر رہے ہیں؟ لائیے میں پہنچا دوں۔ دَپان چھِ، ژٕ کیٛاہ چھُکھ تکلیف کران؟ وَلہٕ بہٕ نِمہٕ یہِ، یَتھ جایہِ یہِ واتناوُن چھُ۔ حضرت عمر رضی اللہ تعالیٰ عنہ نے کہا، نہیں، دوٚپنَس، نہ۔ جب قیامت میں تم میرا بوجھ نہیں اٹھا سکتے تو آج میں تم سے اپنا بوجھ کیوں اٹھواؤں؟ دَپان، ییٚلہِ نہٕ ژٕ قیام کہِ دۄہ، قیامتُک دۄہ ییٚلہِ آسہِ، ییٚلہِ اللہ تعالیٰ پرٛژھِ، ییٚلہِ نہٕ تَمہِ ساتہٕ ژٕ میون بوجھ تُلکھ، بوجھ چھِس وَنان بارَس، تہٕ آز کِتھ کٔنۍ تُلکھ ژٕ میون یہِ ٹھیلہٕ یَتھ منٛز وٕنکیٚنَس یہِ وزن چھِ؟ یہ کہہ کر آپ سارا سامان خود لے کر اس عورت کے پاس پہنچے۔ دَپان چھِ، یہِ کَتھ ؤنِتھ پنٛنِس غُلامَس، ووٚتھ یہِ پانَے یہِ سورُے سامان ہٮ۪تھ گوٚو أمِس زَنہِ نِش۔ خود بیٹھ کر چولہا پھونکا۔ پانہٕ بیوٗٹھ پَتھر، تَتہِ ہسا چولہا پھونکُن گوٚو یہِ زولُن بیٚیہِ نَیہِ سَرٕ یہِ ژوٚل أمۍ سٕنٛز۔ کھانا تیار کر کے بچوں کو پیٹ بھر کھلایا۔ دَپان، أمۍ ہسا کوٚر پانَے غذا تیار، تہٕ یِم شُرۍ ییٖتِس کالَس وَدان ٲسۍ، یِمَن اوس نہٕ غذا خٲطرٕ کِہیٖنۍ، یِم کھیٛانٲوِن یَڈٕ بٔرِتھ۔ بچے ہنسی خوشی سو گئے۔ دَپان، بَچہِ ہسا گٔے خۄش، یِم لٔگۍ اَسان اَسان، گِنٛدان گِنٛدان تہٕ ؤتھۍ تہٕ شۄنٛگۍ۔ چلتے وقت عورت نے کہا، دَپان، ییٚلہِ ہسا حضرت عمر رضی اللہ تعالیٰ عنہ واپس ہیٚژاو نیرُن، اے رحم دل انسان، دَپان چھِ، اے رحم دل انسانا، خلیفہ بننے کے لائق تو تم ہو، نہ کہ عمر۔ ییٖتِس کالَس اوس نہٕ أمِس زَنہِ علم کینٛہہ، أمِس اوس نہٕ پتہ کینٛہہ کہِ یِہوٚے چھُ خلیفہٕ حضرت عمر رضی اللہ تعالیٰ عنہ۔ یہِ چھِس وَنان، دَپان چھِ، رحم دل انسانا، خلیفہٕ بننَس لائق ہسا چھِ ژٕ، نہ کہ عمر۔ حضرت عمر رضی اللہ تعالیٰ عنہ بولے، مائی معاف کرنا۔ دَپان چھِس، یہِ ووٚتھُس واپس حضرت عمر رضی اللہ تعالیٰ عنہ، دَپان چھِس، مےٚ کٔرۍزِ معاف، مےٚ کٔرۍزِ معاف، مےٚ دیٖزِ معٲفی۔ عمر میں ہوں، دَپان چھِس، عمر ہسا چھُس بٕے۔ مجھ سے واقعی کوتاہی ہوئی ہے، دَپان چھِس، آ، مےٚ گٔے پٔزۍ پٲٹھۍ کوتاہی کہ اب تک آپ کی خبر نہ پوچھی۔ دَپان چھِ، وٕنیُک تام ہیٚچ مےٚ نہٕ ژےٚ مےٚ خبر ہٮ۪تھ کِہیٖنۍ۔ اس کے بعد حضرت عمر رضی اللہ تعالیٰ عنہ نے بیت المال سے عورت اور بچے کا وظیفہ مقرر کر دیا۔ دَپان، اَمہِ پتہٕ یُس مُسلمانن ہٕنٛز حکوٗمتس منٛز بیت المال چھِ آسان، اَمہِ منٛز تھوٚو أمِس کینٛہہ وظیٖفہٕ أمۍ چالوٗ یِمن بچن خٲطرٕ، بیٚیہِ أمِس زَنہِ خٲطرٕ۔ تو پیارے بچو، آز کٔر أسۍ یہِ مُکمل یہِ لیسن سچا انصاف۔ انشاءاللہ نیکسٹ آف لاین کلاس منٛز پکو أسۍ برٛونٛہہ کُن، اَمِکۍ سوالات کرو۔ تیٖتِس کالس بِہِو خۄدایَس حوالہٕ۔